بلند صلوات۔ اللهم صل على محمد۔ خوشنودِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ وۄنۍ چھکھ اہم ذکر کرٕنۍ۔ یا ہو، یا من ہو، لا الہ الا ہو۔ آوا سمجھ؟ لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ یا ہو، یا من ہو، لا الہ الا ہو۔ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ وۄنۍ چھِ یِژھٕے بیٛاکھ ذِکِر، ییٚمہِ سۭتۍ اَسہِ پانَس فٲیدٕ چھُ۔ یُس اَسہِ پانَس فٲیدٕ چھُ۔ صلاة اللہ، صلاة اللہ علی طٰہٰ رسول اللہ۔ سمجھ آوا؟ آ۔ صلاة اللہ، صلاة اللہ علی طٰہٰ، علی طٰہٰ رسول اللہ۔ مجلس چھِ مجلس حاجت۔ بوٚڑ دۄہ چھُ، جشن چھُ، خوشی چھِ، مگر أسۍ چھِ سُہ جشن مناوان یُس ؤریَس روزِ تر اَسہِ پَنُن پان۔ ؤریَس۔ یَتھ چھِ وَنان ذِکِر۔ مگر ذِکِر کَرِ سُے، ییٚمِس فِکر آسہِ۔ ییٚمِس فِکر آسہِ بَتٕچ، تٔمِس یی نہٕ ذِکِر کینٛہہ۔ تٔمِس آسہِ ذہنَس منٛز آسہِ بَتہٕ کھَٹھ ترٛاوان، بَتہٕ کھَٹھ نیُن۔ ییٚمِس فِکر آسہِ موبایلٕچ، تٔمِس کَتہِ یی ذِکِر؟ سُہ آسہِ سونٛچان، مےٚ ما گٔے کال مِس، مےٚ کُس آو، مےٚ کُس درٛاو، بہٕ کیٛاہ کَرٕ؟ ہاں، اگرے أسۍ پٔزۍ پٲٹھۍ چھِ دسترخوانس پٮ۪ٹھ بِہِتھ جناب شاہ ولایت سٕنٛدِس، اُمید چھِ، انشاءاللہ۔ اُمید چھِ، أسۍ چھِ بِہِتھ۔ کاش کہِ سٲری آسٕنۍ تَمہِ دِلہٕ، ییٚمہِ دِلہٕ أسۍ وَنہو سُہ مانہِ۔ ٹھیٖک چھا؟ وۄنۍ چھُ مقصد اَسہِ اہم کہِ أسۍ کَرو پَنٕنۍ دِل سیراب۔ پَتہٕ کٔمِس کیٛاہ آسہِ نیتَس منٛز، سُہ گوٚو پَنٕنۍ کَتھا۔ تور گژھو نہٕ أسۍ کینٛہہ۔ تِکیٛازِ تَتھ چھِ وَنان پرٛٲنۍ بُزرگ، نِژَن چھُ مُراد۔ نِژَن چھُ لیکھان چھُ مُراد، عملن چھُ جزا۔ گۄناہن چھُ سزا۔ دِوان چھُ یِہوٚے جناب رسول خدا۔ صلی اللہ علیہ وآلہ وسلم۔ ٹھیٖک چھا؟ کیٛاہ ووٚنوٕ تۄہہِ مےٚ؟ تَلہ یاد چھُوا کٲنٛسہِ؟ تَلہ ہُشار کٔرۍتو۔ نعرہ! ہاتھ بلند۔ تکبیر! اللہ اکبر! اَتھ چھُنہٕ کانٛہہ دمٕے۔ نعرہ رسالت! یا رسول اللہ! نعرہ رسالت! یا رسول اللہ! نعرہ حیدری! یا علی، یا علی! نعرہ حیدری! یا علی، یا علی! اَکہِ لَٹہِ کٔرِو أنٛدرٕ آواز، یُس تۄہہِ لول چھُو، تَمے حِساب کٔرِو آواز، بہٕ وٕچھِ ہا تُہۍ چھُوا ییٚتھی کِنہٕ نہ۔ نعرہ حیدری! یا علی، یا علی! نعرہ حیدری! یا علی، یا علی! ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ٹوٹے دلوں کی آس ہے۔ عباس ہے، عباس ہے۔ ٹوٹے دلوں کی آس ہے۔ عباس ہے، عباس ہے۔ بر شان محمد و آل محمد، آواز بلند صلوات۔ صل علی محمد و آل محمد۔ پننہِ صحت سلامتی خٲطرٕ، آقا جی نہِ صحت سلامتی خٲطرٕ، یُس تہِ یور وٕنکیٚس پننہِ مُراد باپتھ چھُ آمُت، تمہِ سُہ مُراد نیرنہٕ خٲطرٕ اگرے تھوڑا لب پنٕنۍ یَلہٕ ترٛٲیِو، ٲس پنٕنۍ یَلہٕ ترٛٲیِو، یُس دٮ۪و پریشٲنی تمام سانہِ گژھان دوٗر۔ کٔرۍتو اکھ تِہنٛدسٕے شانس منٛز یِہُنٛد آز بوٚڑ دۄہ چھُ، یُس کعبس اندر یِم پنٕنۍ یِہُنٛد تولد۔ ولادت سپُد، یِمو أچھ درٛاے یَلہٕ ییٚلہِ تِمن پیغمبر صٲب برونٛہہ کُن آو، ییٚلہِ تِمو پیغمبر صٲبُن تہِ پنٕنۍ نظر کٔر، اورٕ کٔرٕکھ تِلاوت، سُے نظرن تل تھٲیِتھ پٔرۍتو آوازِ بلند اکھ صلوات۔ دم مست قلندر۔ علی علی۔ دم مست قلندر۔ علی علی۔ آقائے ابوذر۔ علی علی۔ آقائے ابوذر۔ علی علی۔ مولائے کمبر۔ علی علی۔ مولائے کمبر۔ علی علی۔ حسنین کا بابا۔ علی علی۔ حسنین کا بابا۔ علی علی۔ شوہر فاطم۔ علی علی۔ شوہر فاطم۔ علی علی۔ جزاک اللہ۔ أسۍ چھِ بیٚیہِ تہِ کران یاد، أسۍ کرو بیٚیہِ تہِ، کیازِ یہِ چھِ ذِکِر۔ مےٚ ووٚن گۄڈَے فِکر ییٚمِس آسہِ، تٔمِس یی فِکر۔ تہٕ یَتھ چھُ بدل بدل ذہنَس منٛز تاو گژھان۔ کیٛاہ کرو وۄنۍ؟ اَسہِ یِمَن چھِ تاونہٕ کٮ۪ن ژۄچَن، کہِ اگر نہٕ یہِ کَلَس ٹوٗپۍ کھسہِ ہا، تہٕ بہٕ تہِ آسہٕ ہا باقیَن مَستہٕ قلندرٕے۔ یہِ گژھِ ہا، تہِ گژھِ ہا، تٔمۍ سٕے گژھِ ہا۔ مگر أمِس تاونہٕ دٔدِس مٲلِس چھُ آسان درد۔ أمِس مٲلِس چھُ آسان اولادن ہٕنٛز درد۔ یہِ چھُ آسان ہر کانٛہہ چیٖز سونٛچان، مےٚ گوٚژھ بچہٕ گژھُن آباد۔ کُنہِ تہِ طریٖقہٕ ہورٕ یورٕ اَپُز کران، پوٚز کران، مےٚ گوٚژھ بچہٕ گژھُن آباد۔ تہٕ بہٕ تہِ اوسُس کوٗشِش کران کہِ میٲنۍ بچہٕ چھِ ییٚتہِ نَس کانٛہہ بُزرگ چھُ، لۄکُٹ چھُ، یہِ گوٚژھ آباد گژھُن۔ تہٕ اِنشاء اللہ رحمان اُمید چھِ گژھان۔ اِنشاء اللہ۔ آمین۔ اِنشاء اللہ، آمین۔ کیٛاہ ووٚن اَسہِ؟ صلاة اللہ، صلاة اللہ علی طہ۔ Very good. وۄنۍ سبحان اللہ۔ مولا مُشکِل کُشا کرنے کامیاب۔ اِنشاءاللہ۔ چانہِ پاس کٔرِتھ سارنٕے کامیاب۔ آمین۔ بر شانِ مولا علی مُشکِل کُشا حاجتن ہٕنٛدِ خٲطرٕ، مُشکِل آسان بننہٕ خٲطرٕ آوازِ بُلند صلوات۔ اللهم آل محمد۔ لا صلاة الله على طه رسول الله، صلاة الله، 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 صلاة الله علی طٰہٰ رسول اللہ۔ صلاۃ اللہ، صلاۃ اللہ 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 علی طٰہٰ رسول اللہ۔ مردان، قوت پروردگار۔ لا فتیٰ الا علی، شاہ مردان، یزدان، قوت پروردگار۔ لا فتیٰ الا علی، الا ذوالفقار۔ تُہۍ روٗزِو ذہنَس منٛز برابر، ہوش تھٲیِو۔ تُہۍ وٕچھِو اللہ تعالیٰ کیٛاہ چھُ تعریٖف کران۔ دَپان شاہ مردان۔ سمجھدار چھُ، پڑھا لکھا چھُ۔ شاہ مردان، شیر یزدان۔ پانے معنی ژٔٹۍتو پانے۔ قوت پروردگار۔ تُہۍ چھِو خدا صٲب ونان، یہِ چھِ میٲنۍ قوت۔ مگر اَسہِ کیٛازِ نہٕ قوت یِوان؟ اَسہِ کیٛازِ گژھان دَمن ژھٹان؟ دم گژھِ تٔمِس، ییٚمِس نہٕ أمۍ سُنٛد محبت آسہِ۔ ییٚلہِ خۄدایَس محبت، بہٕ کُس وَنَن وول؟ دَپان قوت چھُ میون، قوت پروردگار۔ دَپان لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ سمجھ چھا سارنٕے یِوان؟ نعرہ حیدری! یا علی! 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 یا علی! یا علی! یا علی! یا علی! کُنہِ جایہِ گٔژھِتھ گژھِ کانٛہہ معنی ژارُن، پتہٕ گژھِ کینٛہہ تَگُن حٲصِل کَرُن۔ مجلس مےٚ اوٚتامَتھ ووٚن، مجلس ہُنٛد معنی چھُ کینٛہہ چھُ ہیٚچھُن۔ قبرِ ہٕنٛدِس لحدِ تامَتھ وَسان وَسان چھُ ہیٚچھُن۔ ہیٚچھُن۔ بہٕ وَنہٕ نہٕ کانٛہہ، بہٕ چھُس کانٛہہ قُطُب، نہ، ییٚتہِ چھِ میٛانہِ کھۄتہٕ صاحبِ معرفت، یِمَن زَن پَتہ چھِ کَتٮ۪تھ کیٛاہ کَرُن چھُ۔ مگر پننہِ پننہِ کارُک چھُ آسان پانے مٲہِر اِنسان۔ مِستٔرِس چھِ مِستٔری ہٕنٛز پَتہ، موٚزوٗرَس موٚزوٗری ہٕنٛز پَتہ، ڈیورَس ڈیوری ہٕنٛز پَتہ۔ مےٚ چھِ ییٚمِچ پَتہ۔ اگر حقیٖقتن منٛز اَسہِ چھُ خۄدایَن دیُتمُت موقعہٕ آز ییٚتٮ۪تھ جمع گژھنُک، یُتھ موقعہٕ کَتہِ یی اَسہِ؟ تُہۍ وٕچھِو کَتہِ پٮ۪ٹھ چھِ لُکھ آمٕتۍ، کَمہِ لولہٕ آمٕتۍ چھِ، کیٛاہ مقصد ہٮ۪تھ آمٕتۍ چھِ، سورُے جمع أکسٕے دسترخوانس پٮ۪ٹھ۔ ییٚتٮ۪تھ چھُنہٕ کٕہٕنۍ تہِ مذہب، اَکوے مذہب چھُ ییٚتہِ آسان، چاہے کُس تہِ چھُ، کَتیُک چھُ، کلمہ لا الہ الا اللہ۔ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ أسۍ کیٛازِ منٛدچھو؟ أسۍ کیٛازِ تھاوو کَلہٕ بۄن؟ أسۍ کیٛازِ تُلو نہٕ اَتھٕ تھوٚد؟ اَسہِ چھا شرم گژھان؟ ییٚلہِ جنابِ رسول پاکن کوٚر، دوٚپُس، "لا تہِ علی مظہر العجائب۔" ییٚلہِ تٔمۍ آلو کوٚر، اَسہِ تَگہِ آلو کَرُن؟ أسۍ چھا تٔمِس کھٔسِتھ کینٛہہ؟ تُہۍ کَتہِ چھِو؟ مطلب، یہِ چھُ سَمجھ یِوان، أسۍ کَتٮ۪تھ چھِ؟ سون خوٗن کیٛازِ گوٚو یوٗتاہ خراب؟ یُس زَن اَسہِ نفرت چھِ گٔمٕژ یِمَن چیٖزَن ہٕنٛز۔ وُنی وَنہِ اَکھ کَتھا، بیٛاکھ وَنہِ بیٛاکھ کَتھا، بیٛاکھ وَنہِ لوٚگ نہٕ اَسہِ ٹایم، بیٛاکھ وَنہِ پننہِ خٲطرٕ ہسا چھُ کَران۔ مگر نہ، ییٚتٮ۪تھ چھُ اِنسان بَنُن۔ اِنسانَس پَتہٕ چھِ اِنسٲنیت کَرٕنۍ حٲصِل۔ کُس کَتٮ۪تھ آسہِ؟ کُس کَمیُک آسہِ؟ کُس کَتھ لٲنہِ منٛز آسہِ؟ وہ ہمیں چٹی نہیں ہے۔ چٹی یہ ہے، 30 سپارٕ چھُ قرآن، کعبُک مٲلِک چھُ علی، جناب رسول پاک سٕنٛز خۄجہِ منٛز۔ یہِ چھِ سٲری زانان۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ حیدری۔ یا علی۔ حیدری۔ یا علی۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ ایک نعرہ خاص ہے۔ عباس ہے، عباس ہے۔ تیار چھا سٲری؟ بسم اللہ۔ شاہی مذہب۔ لول چھُس تتھ ونان یُس کۄٹھٮ۪ن پٮ۪ٹھ روزِ۔ اتھ ونان سٲنِس فیکس منٛز پس خانہ روزُن۔ آ۔ قاضی ونان تٔتھۍ۔ اچھا، بیٛاکھ چھُ ونان، دپان چھُ، امہِ آیہِ روزِ، اتہِ آیہِ تتھ بیٛاکھ چھُ۔ لب چھِ تِہنٛدِ خٲطرٕ، یِمن کمرس کانٛہہ پرابلم خۄداے چھُ۔ وۄنۍ اگر ژٮ۪ل چھُ، تیٚلہِ چھُ پَے تیٚلہِ ہیٚکہِ کُنہِ ساتہٕ تہِ بِہِتھ۔ ٹھیٖک چھا؟ لبہِ وٲلۍ گٔے کمر ڈِسکہِ وٲلۍ تہٕ الگ۔ تہٕ منٛزباگ گٔے تِم، یِم زن ہیٚرِ پٮ۪ٹھ بۄن تام آسان، تٔمِس سۭتۍ، تٔمۍ سٕنٛدِ فِکرِ سۭتۍ، تٔمۍ سٕنٛدِس اَتھ مقصدس سۭتۍ۔ خیر، تیار چھا؟ بسم اللہ۔ پننہِ حاجت روا خٲطرٕ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ کھٮ۪نہٕ وٲلۍ کرن کھٮ۪نٕچ کٲم تہٕ لولہٕ وٲلۍ کرن لولٕچ کٲم۔ ییٚمِس لول آسہِ، سُہ تُلہِ اَتھٕ تھوٚد۔ أمۍ سۭتۍ دِمو ییٚلہِ خۄدایَن ووٚن، یہِ شاہ، یہِ چھُ میون شاہ، میون سورُے، میون ذوالفقار تہِ چھُ۔ تیٚلہِ کرو اِکوَٹَے أسۍ کٔرِتھ۔ شاہ مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا چھُ ذِکرِ علی۔ علی کا نام ہی اسمِ اعظم ہے۔ جس جس نے پکارا ان کے کام آیا۔ سبحان اللہ۔ انشاءاللہ الرحمن، آز یتھ نِش وعدٕ کران بہٕ، یِم بے غٲرت آسن، بے غرض آسن، تِہنٛز آسہِ زندگی کُنے منٛز۔ یِم پٔزۍ پٲٹھۍ آسن ییٚمِس سۭتۍ، یِم چھِ زٕ چیٖز۔ یا چھُ خۄداے، نتہٕ چھُ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ بیٚیہِ چھِ اہلِ بیتِ طاہرین۔ ییٚلہِ نہٕ یِہُنٛد محبت، تیٚلہِ کُہُنٛد؟ ییٚلہِ نہٕ ٲسہٕ منٛز یِہٕنٛز ذِکر نیرِ، تِہُنٛد دُنیاہَس منٛز آسُن کَتھ کیُتھ چھُ؟ تِم گٔے گٹر، تِم گٔے ڈائریکٹ، تِم گٔے کُتا، یِم مران چھِ، مر گیا مردود، نہ فاتحہ نہ کوئی درود۔ سبحان اللہ۔ یہِ چھُ اَمے ہتھ یور آمٕتۍ۔ بتہٕ کھٮ۪وان گرن منٛز سٲری۔ کانٛہہ کھٮ۪وان سُلہِ، کانٛہہ کھٮ۪وان ژیٖرۍ، کانٛہہ کھٮ۪وان کم، کانٛہہ کھٮ۪وان زیادٕ، کٕہٕنۍ چھُنہٕ فاقے روزان۔ مگر تُہۍ وٕچھِو، ییٚمہِ سُنٛد مال ووت چھُ، أمِس ہٮ۪مہو کینٛہہ ؤریَس پٮ۪ٹھ۔ تیارٕے چھُنہٕ کانٛہہ۔ اگر فونس پٮ۪ٹھ تھاوو گٲنٛٹن گٲنٛٹن بیٚہن بحث کرنہٕ خٲطرٕ، مگر ذِکرِ خۄدا، ذِکرِ رسول، اَتٮ۪تھ باسان خبر کیٛاہ طوٗفان آو شاید۔ پتہٕ چھُ اکھ أکِس دولہٕ وٕچھان، ہے، یِم کیٛاہ کران؟ ہے، یِم ما بانگڑِ کران کینٛہہ؟ یہِ آسہِ دیوان اِنسانس۔ فرازِ دار سے میثم، فرازِ دار سے میثم بیان دیتے ہیں، رہے گا ذکرِ علی ہم زباں دیتے ہیں۔ صفیں بناؤ مسلمانوں کی دار سے میثم، سبحان اللہ۔ نمازِ عشقِ علی کی اذان دیتے ہیں۔ پنج نعرے، پنجتن۔ زور سے۔ ایک نعرۂ حیدری، حیدری، نعرۂ تکبیر، اللہ اکبر، نعرۂ رسالت، یا رسول اللہ۔ چمن چمن، کلی کلی، مولا علی، مولا علی۔ چمن چمن، کلی کلی، مولا علی، مولا علی۔ مےٚ ژھوٚٹروو وۄنۍ۔ وۄنۍ گژھٕ نہٕ برونٛہہ کُن بہٕ کِہیٖنۍ تہِ۔ تِکیٛازِ کٲنٛسہِ سٕنٛدِس روحَس عذاب گژھِ، فٲیدٕ کیٛاہ چھُ؟ کیٛازِ واریاہَن گژھِ روحَس عذاب یہِ ذِکرِ علی کران کران۔ اس لیے چھُ بہتر یہِ علی علی کرُن کُنُے زوٚنُے۔ تِمن چھَنہٕ یَتھ سۭتۍ یِوان کانٛہہ۔ تِمن ییٚژھِ نہٕ پروردگار یِمن دربارن منٛز اَژُن تہِ زانٛہہ۔ نہ، ییٚتہِ چھِ سٲری ما چھِ، ییٚتہِ چھِ اَتھس منٛز چھُ اوٚنٛگجہِ پانٛژھ، پانٛژھ حِصہٕ کینٛہہ۔ اَسُن تَگہِ سارنٕے، دَنٛدان سۭتۍ دَنٛد تھاوُن تَگان سٲری اَپزاوٕنۍ۔ مگر پَتہٕ چھُ وٕچھُن، یہِ دَنٛدان چھا موٗدمُت کِنہٕ زِندَے چھُ؟ سُہ چھا موٗدمُت تاوَن زَد، مگر سۄ چھِ آسان شاید دَنٛد آسان نٮ۪بَر تٔمِس۔ اس لیے چھُنہٕ وۄنۍ تور گژھُن کینٛہہ۔ وۄنۍ چھِ أسۍ پَنٕنۍ پٲٹھۍ آلو کران جناب ابوالفضل عباس۔ کیٛازِ مےٚ کٔر محفل تمام وۄنۍ، کیٛازِ اکھ بخشش کران سٲرسٕے تالابس گنٛڈ۔ وۄنۍ کیٛاہ چھُس وَنان بہٕ، خۄداے تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم گوٚژھ یہِ بوزُن۔ آز گوٚژھ نہٕ تِمن نفرن یور تہِ اجازت تہِ آسنس۔ یور گژھِ تِمے یِن، یِمن زن پٔزۍ پٲٹھۍ آسہِ عشقِ علی، یِمن عشقِ رسول آسہِ۔ حیدرِ کرار، شیرِ جبار، آوازِ بلند صلوات۔ علی کے نہ ماننے والا، علی کرو اقرار۔ علی کے نہ ماننے والا، علی کرو اقرار۔ علی کو سوچو سمجھو، علی ہے شیر جبار۔ علی کو سوچو سمجھو، علی ہے شیر جبار۔ جس نے علی نہ مانا، اس نے دیا ہے کیا؟ علی چھُ وصی رسول اللہ، چھُ مشکل کشا مولا۔ حیدری، حیدری، حیدری۔ پگاہ نیرن سٲری قبرو، ہر کانٛہہ میٚژ دٕنان۔ نیرن سٲری قبرو، ہر کانٛہہ میٚژ دٕنان۔ یِمو ووٚدمُت آسہِ حسینس، تِم مہمانن مہمان۔ یِمو ووٚدمُت آسہِ حسینس، تِم مہمانن مہمان۔ جامِ کوثر پن فاطمہ زہرا۔ علی چھُ ولی رسول اللہ، چھُ مشکل کشا مولا۔ چاونایکھ آبِ کوثر فاطمہ زہرا۔ عباس، عباس۔ چاونایکھ آبِ کوثر پن فاطمہ زہرا۔ علی چھُ ولی رسول اللہ، چھُ خیبر کشا مولا۔ بلند صلوات۔ سبحان اللہ۔ یا شدید النیران، یا ابا الفضل العباس، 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 یا شدید النیران، یا ابا الفضل العباس، شدید النیران، یا ابا الفضل العباس، یا قاضی الحاجات، یا ابا الفضل العباس، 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 باب الحوائجات، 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 یا ابا الفضل العباس۔ یا حاجت روا، یا مشکل کشا، یا حاجت روا، مشکل کشا، یا حاجت روا، مشکل کشا، یا حاجت روا، مشکل کشا، یا حاجت روا۔ مشکل کشا چھُ ییٚتہِ دربارس منٛز۔ ہاے، ہاے، ہاے۔ مشکل ہیٚتھ چھِ آمٕتۍ۔ التماس دعا۔ آز چھِ آمٕتۍ دِل پھٕٹِتھ، دوٗرِ دوٗرِ چھِ آمٕتۍ۔ اُمید چھے چٲنۍ، اُمید چھے چٲنۍ۔ ژےٚ وَرٲے چھُ کُس؟ اَسہِ چھُے تَگان وَنُن، اَسہِ چھُے تَگان، مطلب، ژےٚ یہِ چھُ مطلب وَنُن، یہِ اَسہِ وَنُن چھُ۔ مگر ژٕ چھُکھ زانان، ژےٚ چھے پانَس پَتہ، اَسہِ کٔمِس کٔمِس کیٛاہ دیُن چھُ۔ یَتھ محفِل منٛز، یَتھ محلَس منٛز، دوٗر دوٗر سٲنِس کشمیٖرَس منٛز اگر کانٛہہ بٮ۪مار چھُ، اگر کانٛہہ دٲدۍ لَد چھُ، تٔمِس بخش ییٚتھۍ ساتَس منٛز۔ اَسہِ چھُ، تِم تہِ ٲسۍ یَتھ دسترخوانَس پٮ۪ٹھ بیٚہان، یِم نہٕ آز روٗدۍ۔ پَرُس ٲسۍ، بیٚیہِ آز چھِنہٕ تِم۔ تِہِنٛز قبر پُر نوٗر گژھنہٕ خٲطرٕ اکھ بآوازِ بُلند صلوات۔ اے مُشکِل کُشا، اَسہِ کَتٮ۪ن ناو؟ ییٚمِس یِژھ نیت چھےٚ، تٔمِس دِژ پانَس بکار۔ مگر یِم لولَس منٛز چھِ، تِمن کر پانہٕ یٲری۔ تِمن کر پوٗرٕ۔ یا مُشکِل کُشا، یا حاجت روا، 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 مُشکِل کُشا، یا حاجت روا۔ یا عین اللہ، یا ید اللہ، یا عین اللہ، یا ید اللہ، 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 عین اللہ، یا ید اللہ۔ عباس یا علی، یا عباس یا علی، یا عباس یا علی، یا عباس، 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 یا علی۔ یا عباس، یا علی، حاجت سٲنۍ ؤلۍ ؤلی۔ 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 یا عباس، یا علی۔ پننٮ۪ن حاجتن ووٚن اَسہِ۔ سورہ مجادلہ چھُ گواہ، قرآنس منٛز سورہ مجادلہ چھُ گواہ۔ سُہ چھُنہٕ وٕچھان زیوِ، سُہ چھُنہٕ وٕچھان دٮ۪ماغس، سُہ چھُنہٕ وٕچھان خیالس، سُہ چھُنہٕ وٕچھان یتھ بدنس۔ سُہ نوٗرٕ پرتو چھُ پٮ۪وان انسان سٕنٛدِس دِلس۔ تابال ییٚلہِ اوٚش وانہِ آسہِ تر گوٚمُت یہِ دِل، بیٚیہِ تٔمۍ سٕنٛدِس دربارس منٛز، یتھ دربارس اندر کٕہٕنۍ چھُنہٕ خٲلی نیران۔